السلام علیکم، welcome you all to my channel Kashmiri Foodie Words۔ آز بناوو أسۍ ہاکھ تہٕ ژامَن۔ ہاکھ تہٕ ژامَن چھےٚ واریاہَن لُکَن ہٕنٛز فیورِٹ، سۭتۍ چھِ یہِ بناوٕنۍ واریاہ زیادٕ آسان۔ مگر تَمہِ برونٛٹھ چینل کٔرۍزیو سبسکرایب تاکہِ یِتھی ویٖڈیو روزن تۄہہِ تام واتان۔ ہاکھ تہٕ ژامَن بناونہٕ خٲطرٕ چھِ اَسہِ گۄڈٕ ژامنہِ یِتھ کٔنۍ پیٖسٕز کَرٕنۍ تہٕ اَمہِ پَتہٕ چھِ اَسہِ لیٚدرِ آبَس منٛز اَکھ ژھَٹھ اَنٕنۍ اَتھ۔ یہِ چھےٚ صرف 5 یا 10 مِنٹَن آبَس منٛز تھاوٕنۍ تہٕ تَمہِ پَتہٕ چھےٚ کَڑٕنۍ۔ آب یُس چھُ، سُہ چھُ اَتھ نٮ۪بَر ژھٕنُن کٔڑِتھ۔ اَمہِ پَتہٕ کَرو أسۍ مَسٹٲرڈ آیلَس منٛز فرٛاے۔ یہِ چھُ اَسہِ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس اَمیُک یہِ کَلَر چھُ، یہِ گژھِ چینج۔ اَمیُک یُس کَلَر چھُ، سُہ گوٚژھ یُتھ گژھُن۔ یِتھَے کٔنۍ کَرو أسۍ سٲری ژامَن فرٛاے۔ اَمہِ پَتہٕ کَرو أسۍ أکِس بانَس منٛز تقریٖباً 1 لیٖٹر آب ایڈ تہٕ اَتھ منٛز کَرو یہِ ژامَن ایڈ، یۄس اَسہِ فرٛاے ٲس کٔرمٕژ۔ اَتھ منٛز ترٛاوو رُہَن، زٕ رُہَن چھِ تقریٖباً مےٚ ترٛٲومٕتۍ چاپ کٔرِتھ، سۭتۍ ترٛاووس 1 چمچہٕ نوٗن، 1 چمچہٕ لیٚدٕر، 1 چمچہٕ وۄزُل مرژٕوانٛگُن، 1 چمچہٕ بٲدیان پاوڈر۔ یِم سٲری مسالہٕ ایڈ کرنہٕ پتہٕ کرُن گۄڈٕ أسۍ یہِ مِکس۔ ٹھنڈٕ تھٲوِتھ کرُن وۄنۍ أسۍ یہِ تیٖتِس کالس کُک، ییٖتِس کالس یہِ ژامَن یۄس چھےٚ، یہِ گژھِ ریڈی۔ وۄنۍ کرو أسۍ ہاکھ الگ تیار۔ اَتھ خٲطرٕ چھُ اَسہِ گۄڈٕ ہاکھ واش کوٚرمُت۔ وۄنۍ ترٛاوو أسۍ أکِس بانَس منٛز، یَتھ منٛز اَسہِ تیٖل کورمُت چھُ گۄڈٕنیتھٕے۔ سورُے ہاکھ اَتھ منٛز ایڈ کرنہٕ پتہٕ کرون أسۍ وۄنۍ یہِ فرٛاے۔ فرٛاے چھُ اَسہِ یہِ تیٖتِس کالس کرُن، ییٖتِس کالس یہِ ہاکھ یُس چھُ، یہِ ژَمہِ تہٕ بیٚیہِ اَمیُک یُس کلر چھُ، سُہ گژھِ چینج۔ تُہۍ ہیٚکِو وٕچھِتھ، یُس ہاکھ چھُ، سُہ چھُ فرٛاے کٔرِتھ ریڈی۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز رُہَن تہٕ کینٛہہ مسالہٕ۔ أسۍ ترٛاوو اَتھ منٛز زٕ رُہَن تقریٖباً چاپ کٔرِتھ، بیٚیہِ ترٛاوو سۭتۍ 1 چمچہٕ نوٗن، 1 چمچہٕ لیٚدٕر، 1 چمچہٕ وۄزُل مرژٕوانٛگُن تہٕ 1 چمچہٕ بٲدیان پاوڈر۔ یِم سٲری مسالہٕ کرو وۄنۍ أسۍ ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکس۔ سۭتۍ ترٛاوو أسۍ تھوڑا آب تہِ اَتھ، تاکہِ یِم مسالہٕ چھِ، یِم گژھن ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکس۔ ییٚلہِ یِم اَصٕل پٲٹھۍ مِکس گژھن، اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب۔ آب چھُ اَسہِ تقریٖباً تیوٗتاہ ترٛاوُن، ییٚمہِ سۭتۍ یُس ہاکھ چھُ، سُہ گژھِ پوٗرٕ کَوَر۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ ڈَکھنہٕ تہٕ تیٖتِس کالَس کَرون کُک، ییٖتِس کالَس یہِ ہاکھ چھُ، یہِ گژھِ پوٗرٕ ریڈی۔ اَمہِ پَتہٕ یۄس اَسہِ ژامَن پرٛیپیئر ٲس کٔرمٕژ، اَتھ منٛز ترٛاوو أسۍ ہاکھ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکس تہٕ ڈَکھنہٕ تھٲوِتھ کَرون یہِ بیٚیہِ کینٛہَس ٹایمَس تام کُک۔ تہٕ أتھۍ سۭتۍ چھُ سون ہاکھ تہٕ ژامَن ریڈی۔ تُہۍ کٔرۍزیو یہِ ریسِپی اَکہِ لَٹہِ ضروٗر ٹرٛاے۔ بیٚیہِ اگر ویٖڈیو پَسنٛد آو، اَتھ دیٖزیو لایک تہٕ یِتھی ویٖڈیو وٕچھنہٕ خٲطرٕ کٔرۍزیو چینل تہِ سبسکرایب۔